یہِ بُزرگ چھُ أمِس وَنان، "ہو، ہتو، گژھکھ کوٚت ہو؟ تَلہ مےٚ کُن دِ نظرا، تَلہ مےٚ کُن دِ نظرا،" چھُ یہِ وَنان ہارونَس۔ السلام علیکم دوستو، مےٚ چھَم تُہۍ ٲسِو ٹھیٖک، تُہُنٛد یار، تُہُنٛد دوست حفیظ اللہ بیٚیہِ اَکہِ لَٹہِ حٲضِر۔ تہٕ تۄہہِ چھو پَتہٕے سۄ گۄپھِ ہٕنٛز دٔلیٖل یۄس جٲری چھِ چَلان۔ تَتھ ؤنۍ مےٚ پٔتِم پانٛژھ قٕصہٕ۔ اُمید آسہِ تۄہہِ آسنو سٮ۪ٹھاہ پَسنٛد کھٔتمٕتۍ۔ تہٕ شیٚیِم قٕصہٕ آزُک ہٮ۪تھ تۄہہِ برونٛٹھ کَنہِ تیار۔ تہٕ شیٚیِمِس قٕصَس منٛز چھو تۄہہِ پَیی، أمِس دوٚپ پٔریو، أسۍ دِمہوے ژےٚ ترٛےٚ چیٖز۔ اَکھ دِمہوے ژےٚ أسۍ نقشہٕ اَکھ، ژےٚ چھُے تَمی نقشہٕ پَکُن۔ بیٚیہِ دِمہوے ژےٚ اَکھ وٲج أسۍ، سۄ لَگی ژےٚ بٕتھِ ضروٗرت۔ تہٕ بیٚیہِ دِژہَس تٲویٖز اَکھ۔ تٲویٖز چھُہَس اَمہِ ساتہٕ دیُتمُت کہِ ژےٚ پھوڑی نہٕ بَلاے کٕہٕنۍ تہِ۔ چھُ یہِ وۄنۍ یِمَن پٔرِیَن نِش یہِ ہارُن۔ تہٕ ہارونَس کوٚر یِمو یِم ترٛےٚ چیٖز حوالہٕ۔ کوٚر یِمو اَتہِ روانہٕ۔ تہٕ اگرے تۄہہِ برونٛٹھمہِ دٔلیٖل چھو وٕچھنہٕ، یِم اَتھ پانٛژھ حِصہٕ گٔے، تِم وٕچھزیو ضروٗری۔ تیٚلہِ تَرِوٕ یہِ دٔلیٖل سمجھ، نتہٕ تَرِ نہٕ یہِ دٔلیٖل سمجھ کِہیٖنۍ تہِ۔ تہٕ تِم وٕچھزیو، اَدٕ یِیِو تۄہہِ مَزٕ۔ تہٕ وۄنۍ چھِ کٲم، یُس یہِ ہارُن چھُ، یہِ چھُ پَکان اَتھ جنٛگلَس، اَتھ نقشَس کُن چھُ وٕچھِتھ۔ یہِ نقشہٕ چھُ أمِس پانَے ہاوان، ژٕ کَپٲرۍ کَپٲرۍ پَکَکھ۔ یہِ چھُ پَکان وۄنۍ اَمی نقشہٕ نقشہٕ۔ اَہن سا، أمِس چھُ مٔنٛزلَس تام واتُن۔ أمِس چھُ واتُن برابر تَتھ برگد یُس کُل چھُ، تٔتھۍ اَندَر چھُ أمِس اَژُن۔ تہٕ وۄنۍ چھُ یہِ پَکان أتھۍ اَتھ برگد کُلِس کُن۔ تہٕ أمِس چھُ یِمو پٔریو ووٚنمُت، ژٕ دیٖزِ نہٕ اُکُن یُکُن نظر کِہیٖنۍ تہِ، ژےٚ چھُے پَکُن سیوٚدُے اَمہِ نقشہٕ یَپٲرۍ بَنی۔ یہِ نقشہٕ اَپٲرۍ ژےٚ وَتھ ہایہِ، تَمی وَتہِ وَتہِ چھُے ژےٚ پَکُن۔ نقشس چھُنہٕ أمِس ڈلُن کینٛہہ۔ اگرے نقشس ڈلیو، یہِ گژھِ خبر کتھ اندس، اس لیے چھُ أمِس نقشس تحت پکُن۔ تہٕ یہِ چھُ پکان وۄنۍ أتھۍ تحت۔ نقشہٕ ییٚمِس یپٲرۍ ہایہِ، ژےٚ چھُ یپٲرۍ نیرُن تہٕ یہِ چھُ نیران تپٲری۔ پکان، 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 پکان ووت أکِس، نسا، یہِ چھُ تیوٗتاہ گوٚن جنگل، اتھ چھَنہٕ لایٹا پِلان کِہیٖنۍ تہِ۔ پیوٚٹھُس پٮ۪ٹھ کُلۍ، یارِ، رٲیَل، پیوٚٹھُس پٮ۪ٹھ۔ نہ چھِ اَتہِ کانٛہہ ضروٗریات، جانوَر ضروٗریاتٕے، نہ چھِ اَتہِ کانٛہہ جِنہٕ ذاتٕے، نہ چھِ اَتہِ کانٛہہ قٕصَے۔ تہٕ مگر یہِ چھُ پَکان۔ یُس یہِ بِچور ہارُن چھُ، نہ چھُ دٔچھُن وٕچھان، نہ چھُ کھووُر وٕچھان۔ أمِس چھُ پَتہٕے، اگر مےٚ کٲنٛسہِ بٕڈَس کُن نظر پیٚیہِ، بہٕ گژھٕ وَٹٕسۍ، مےٚ بَنہِ کٔنۍ۔ تٔمِس چھِ تھَر بِچٲرِس۔ أمۍ چھِ یہِ دَپان، اگرے وۄنۍ مےٚ کٲنٛسہِ کُن اچانکَن یہِ کُن دِژ دٔچھُن کُن نظر، اوس اَتہِ کانٛہہ بٕڈا وٕڈا بُزرگ نفرا، مےٚ چھُکھ ووٚنمُت، ژٕ دِزِ نہٕ نظر کینٛہہ، تیٚلہِ گژھکھ وَٹٕسۍ۔ بہٕ گژھٕ وَٹٕسۍ، مےٚ بَنہِ ییٚتھی کٔنۍ، کھیل ختم أتھی۔ تہٕ پَکان چھِ وۄنۍ أسۍ وَتہِ وَتہِ برونٛٹھ۔ تہٕ یہِ چھُ وۄنۍ پَکان پنٛنِسٕے مَزَس سۭتۍ اَتھ نقشَس وٕچھِتھ۔ اَما أمِس گٔے آواز، دٔچھِنۍ کِنۍ گٔے أمِس آواز۔ اَتٮ۪ن چھُ بوٚڑ اَکھ کُلا اَکھ، أتھۍ تَل چھُ بُزرگ نفرا اَکھ۔ تہٕ یہِ بُزرگ نفر چھُس وَنان، "تو ہو، کوٚتو گژھکھ؟ تَلا نظرا دِتہٕ یُکُن۔ تَلا مےٚ کُن دِتہٕ نظرا، لَگَے بَلاے۔ اَکٕے نظر ترٛاو مےٚ کُن، اَکٕے نظر ترٛاو مےٚ کُن۔" مگر ہارُن، أمۍ کوٚر جُگرٕ۔ یہِ چھُ نظر دِوان۔ أمِس لوٚگ یہِ بُزرگ پَتَے۔ یہِ چھُ أمِس پٔکی وَنان۔ تہٕ تَلا پَتھ کُن دِ نظر ہَتو۔ تَلا مےٚ کُن دِ پَتھ کُن نظر۔ ہارُن چھُ دَپان، اگر مےٚ نظر دِژ، بہٕ گژھٕ وَٹٕسۍ۔ تہٕ یُس یہِ بُزرگ چھُ، أمِس وول دول کَتھٕ دِوان۔ دَپان چھُس، ہَتا ژٕ وٕچھ کھورَن کُن۔ تَلا کھورَن کُن دِ نظر۔ ہَتو ژےٚ کھورٕے چھی ختم گٔمٕتۍ، ژےٚ چھی رَتھ وَسان یِم۔ ژےٚ چھی پَکان پَکان زنٛگہٕ پھٕٹمٕژ۔ ہَتو گوٚبریو، ہَتو تھَکھ کَر تو ییٚتھٕے۔ نَتہٕ کَر کٲم، نَتہٕ نِمَتھ بہٕ اَٹَس۔ مگر ہارُن چھُنہٕ دِوان نظر کِہیٖنۍ تہِ۔ تہٕ یہِ بُزرگ چھُ أمِس پَتَے۔ ہَتو اَتہِ ہا گژھٮ۪کھ جانہٕ مرگ بٕتھِ۔ ہَتو ژٕ کَمہِ ڈولُکھ؟ یہِ وَتھ ہا چھے غلط۔ ہَتو ژٕ ہا مَرٮ۪کھ خبر کَتہِ۔ ہَتو ژےٚ ہا گژھی بِدَتھ کینٛہہ بٕتھِ۔ ہَتا موٗگہٕ، ہَتا اور موٗگہٕ، ہَتو گوٚبریو۔ اما یہِ ہارُن چھُ دَپان، دَپان چھُ أمِس پیٚوان تاوَن، أمِس بُزرگ نفرَس، أمِس بٕڈَس پیٚوان تاوَن۔ یہِ لوٚگ مےٚ وٕچھان پٲٹھۍ پَتہٕ۔ ہُمو پٔریو وَنے، ژٕ دِزِ نہٕ نظرٕے کٲنٛسہِ کُن، مگر یہِ چھُ مےٚ اورَے وۄنۍ پَتہٕ پَتہٕ۔ ہسا سٮ۪ٹھاہ چھُ أمِس یہِ کٔشِش کران، ژٕ دِ اَتھ کُن نظر۔ مگر ہارون چھُنہٕ دِوان نظر وظر کِہیٖنۍ۔ یہِ دَپان، اگرے مےٚ نظر اچانکَن دِژ، بہٕ گژھٕ وۄٹھَس۔ ہارونَس چھِ بِچٲرِس دَب لگان، أمِس چھُ گژھان ڈُلہٕ، أمِس چھِ کھوٚنٛدِ لگان، مگر نظر چھُنہٕ پَتھ کُن دِوان کِہیٖنۍ تہِ۔ ہارونَس پھٕچہِ وۄنۍ زنٛگہٕ۔ تہٕ أمۍ دوٚپ، دوٚپُن، وۄنۍ کَرٕ بہٕ تھَکھ، مگر ہُہ بُزرگ چھُس پَتَے۔ دوٚپُن، وَلہٕ یہِ بَنہِ تہِ بَنہِ، تہٕ بہٕ تھوٚکُس وۄنۍ، ژھُنُس بَلاے۔ یہِ بیوٗٹھ أکِس کَنہِ پَلَس پٮ۪ٹھ۔ تہٕ بُزرگ چھُس پٔتۍ کِنۍ۔ نزدیٖک ووتُس۔ یہِ چھُس کَنَس نِش ووتُس۔ تَتہِ چھُس تَتھ نظر دِ مےٚ کُن۔ تہٕ أمۍ تھٲو أچھ ٹُوِتھ۔ نسا، یہِ چھُنہٕ ٹوٹل دِوان نظر۔ ہُہ چھُس دِوان پٔتۍ کِنۍ زیٖرٕ تہِ۔ یہِ چھُس دَپان، وۄنۍ اَکٕے نظر دِ مےٚ کُن، گوٚبرٕے چھُکھ۔ تَلہ وۄنۍ دِ مےٚ کُن نظرا تو، مےٚ کُن دِتو نظر اَکھ۔ اَکٕے نظر دِ۔ مگر ہارونَس چھِ پَے، او، یہِ لوٚگ مےٚ پھُچاف پٲٹھۍ پَتہٕ۔ بہٕ نَے دِمہٕ نظر کِہیٖنۍ۔ ہارونَس آو نہٕ اَتٮ۪ن سکوٗنہ کِہیٖنۍ، یہِ ووٚتھ تہٕ درٛاو بیٚیہِ۔ مگر نظر دِژٕن نہٕ کِہیٖنۍ تہِ۔ أمۍ کٔر کٲم، یہِ چھُ پَکان پَکان، پَکان پَکان، وٕچھان اَتھ نقشَس تہٕ پَکان، مگر نظر چھُنہٕ دِوان کِہیٖنۍ تہِ۔ یہِ چھُ کران کٲم، أمِس بُزرگ چھُ أمِس پَتہٕ بیٚیہِ۔ گۄڈٕ چھُس لگان کَنہِ پھٔلۍ، گۄڈٕ چھُس لگان کٕجہِ فِتٕنۍ، ہَچہِ فِتٕنۍ، گۄڈٕ چھُس لگان دَتہٕ، دَپان چھِ نظر دِیہِ ہا نا کُنہِ طریٖقہٕ۔ تہٕ پوٚک یہِ۔ پَکان، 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 پَکان۔ أمِس چھُ گژھان گۄڈٕ کاو کاو، گۄڈٕ چھِس لاگان برٛٲر، گۄڈٕ چھِس کیٛاہ تام لاگان، یِہوٚے بُزرگ۔ تہٕ یہِ چھُ دَپان شاید یہِ دَپہِ، یہِ چھُ برٛٲرٕے، یہِ چھُ کاوٕے، بہٕ دِمہٕ نظر۔ تہٕ مگر سُہ چھُ بُزرگ، چھُ یہِ بُزرگ سونٛچان، أنٛدٕرۍ دَپہِ کُنہِ طریٖقہٕ نظر دِژ، ہُمۍ ما دِژٕس نظر، اَہن سا، سُہ چھُ پنٛنِسٕے مَزَس منٛز پَکان۔ تٔمۍ دِژٕن ٹوٹل نظر۔ ہارونَس پَتہ بَس گوٚو یہِ وۄنۍ۔ أمِس ییٚلہِ نہٕ آوازے گٔے کٕہٕنۍ، أمِس پَتہ بَس گوٚو یہِ۔ بُرٕ گوٚو خبر کوٚت، یہِ گوٚو پَتھٕے کُن۔ تہٕ بہٕ گوٚوُس یَلہٕ۔ اَما پَکان پَکان چھُ یہِ برونٛٹھ کُن ووت، ووت یہِ واریاہ برونٛٹھ۔ اَما أمِس گٔے بیٚیہِ آواز۔ یہِ چھُس وَنان، ہَتو، اَکھ کَتھ وَنَے، ژےٚ دِمے بہٕ توٚت واتنہٕ۔ اَہن، سُہ کٔمۍ سُنٛد طاقت آسہِ، ژٕ واتکھ تَتھ کُلِس نِش۔ ژٕ کَتھ حِسابَس آوُکھ توٚت؟ یُس یہِ بُزرگ چھُ أمِس، نسا اَکھ کَتھ وَنَے، یہِ کَرِ أمِس تَرٕ پَچہِ ہارونَس۔ مگر یُس أمِس سُہ تٲویٖز چھُ لٲگِتھ، أمۍ تٲویٖزَن کٔر أمِس حفاظت۔ دوٚپنَس، ژےٚ چھُے تٲویٖز لٲگِتھ۔ یہِ بُزرگ چھُ أمِس وَنان، دَپان چھُ، ژےٚ چھُے تٲویٖز لٲگِتھ۔ کاش نہٕ ژےٚ یہِ تٲویٖز آسُن لٲگِتھ۔ تَلہ یہِ تٲویٖز کَر نٮ۪بر۔ اگرے مردٕ مُجٲہِد چھُکھ، تٲویٖز کَر نٮ۪بر۔ پَتہٕ وٕچھ ژٕ بہٕ کُس چھُس۔ تہٕ أمِس یُس ہارون چھُ، أمِس پٮ۪ٹھ تھوڑا دِلَس یِہوٚے گوٚو أمِس یِہوٚے نا دِلاس ہیوٗ بیوٗٹھ أمِس۔ دوٚپُن، نسا، تٲویٖز چھُ کٲم کَران۔ تہٕ پَکان چھُ یہِ۔ اَما برونٛٹھ وٕچھ أمۍ اَکھ جنٛگلا اَکھ، یہِ وٕچھُن دَزان۔ اَتھ چھِ بُشنٛگ وۄتھان اَتھ جنٛگلَس۔ أمِس چھُ اَمہِ جنٛگلہٕ مٔنٛزۍ تَرُن۔ تہٕ یُتھُے وۄنۍ اَتھ جنٛگلَس نزدیٖک ووت، اَتہِ چھِ نارٕ ژھَٹھ۔ یہِ چھُ دَپان، بہٕ پَکہٕ تہٕ ییٚمہِ جنٛگلہٕ منٛز پَکہٕ کِتھ کٲٹھۍ؟ تہٕ یُس یہِ نار چھُ، یہِ چھُ أمی بُزرگَن اَتھ دیُتمُت۔ یُس أمِس پَتہٕ اوس، یہِ چھُ دَپان، کُنہِ طریٖقہٕ دِناوَن بہٕ یہِ نظر، یہِ رُکاوَن بہٕ کُنہِ طریٖقہٕ۔ أمِس بُزرگَس ٲس پَیی، وَتھ چھِ أمِس اَپٲری اَمی سایڈٕ، بہٕ دِمہٕ گۄڈٕنٮ۪تھٕے جنٛگلَس نار۔ تہٕ ہارونَس گوٚو شک، دوٚپُن، ہے، أمۍ ہسا کٔمۍ کوٚر بِدعت أمۍ نفرَن؟ أمۍ دیُت اَتھ جنٛگلَس اَمے حسابہٕ نار، یہِ بیٚہہِ ہا ییٚتھٕے۔ مگر وَتھ چھَس اَپٲری۔ نقشہٕ چھُس ہاوان، ژےٚ چھے وَتھ ڈایریکٹ اَپٲری۔ مگر ہارون چھُ دَپان، چھُ، وۄنۍ اگر بہٕ بیٚہمہٕ، مےٚ پیٚیہِ راتھ کیُتھ نیٚنٛدٕر۔ سُہ نہٕ یہِ تٲویٖز وٲویٖز کُنہِ طریٖقہٕ کٔرِتھ، بہٕ لَگہٕ تامَس۔ ہُتہِ چھُ یہِ جنٛگُل، یہِ چھُ دَزان۔ تہٕ اگرے بہٕ سیوٚدُے نیرٕ، بہٕ دَزٕ اَمہِ جنٛگلہٕ مٔنٛزۍ۔ وۄنۍ نیرٕ بہٕ ییٚتھٕے بیٚہمہٕ۔ بہٕ پوٚکُس واریاہ، تھکاوٹ موٗجوٗب ما پیٚیہِ مےٚ نیٚنٛدٕر۔ تہٕ روزے ہوشیار، یہِ ستایہِ مےٚ یہِ بُزرگ راتس۔ یہِ کرِ مےٚ خۄشٕک۔ تہٕ ہُہ چھُ یہِ بُزرگ تیوٗتاہ تہِ وٕچھان، یہِ چھُ مےٚ کنس سۭتۍ یِوان، ژٕ دِ مےٚ کُن نظر۔ یہِ کرِ مےٚ پٔنٛدۍ۔ یہِ چھُ أتتھٕے وۄنۍ کھڑا۔ اما چھِ أمِس پٔتۍ کِنۍ کران زیرٕ یہِ بُزرگ۔ أمِس چھِ دَکہٕ تہِ دِوان یہِ۔ أمِس چھُ کھورس کران یہِ کھرٕ کھرٕ تہِ۔ أمِس چھُ کنس منٛز ترٛاوان سُہ گاسہٕ۔ مگر ہارون چھُ، أمۍ چھِ کٔرمٕژ کٲم، أمۍ چھُ یہِ نقشہٕ تھوٚومُت چِڑٕ اَتھس منٛز۔ مۄچھِ زٕ چھَن تھامژٕ ؤٹِتھ، مگر نظر چھُنہٕ دِوان۔ وۄنۍ چھُ أمِس یہِ قٕسمت زِ یہِ بُزرگ چھُنہٕ أمِس اورَے یِوان بٕتھِ کِہیٖنۍ تہِ۔ أمِس چھُ یہِ تٲویٖز یا چھُ شرط کینٛہہ اَتھ کہِ بٕتھِ چھُنہٕ گژھُن کینٛہہ، کہِ وۄنۍ گژھِ بُزرگٕے أمِس بٕتھِ تہٕ یہِ گژھِ سیوٚدُے وۄٹَس، یہِ وٕچھی برونٛہہ کُن۔ أمِس چھُ یہِ ستاوان، چھُس پٔتۍ کِنی چھُس ستاوان۔ أمِس چھُ یہِ پٔتۍ کِنی اورٕ یورٕ دِوان زیرٕ، مگر برونٛٹھ چھُس نہٕ ہٮ۪کان یِتھ کِہیٖنۍ تہِ۔ تہٕ یہِ بُزرگ چھُس وَنان وۄنۍ کَنَس تَل۔ دَپان چھُس، "ژٕ وَن تہٕ مےٚ اَکھ کَتھ، ژےٚ اَگرے سۄ مٲنٛتھٕر کُنہِ طریٖقہٕ کَمر ووٚتھ، دَپان ژٕ ہا بہٕ کَرَکھ راج دُنیاہَس پٮ۪ٹھ۔ سہل سہل نہ چھِ ہٮ۪کان کٕہٕنۍ تہِ سۄ مٲنٛتھٕر کَمٲیِتھ۔ تہٕ مگر ژےٚ کوٚرُتھ جُرَتھ، یوٚتام ووتُکھ ژٕ۔ نَتہٕ چھُنہٕ یوٚتام ووتمُت کٕہٕنۍ تہِ۔" تہٕ یُس یہِ ہارون چھُ، یہِ چھُس دَپان، "ہے، ژٕ وَن تہٕ مےٚ اَکھ کَتھ، وۄنۍ دِمہٕ نہٕ بہٕ ژےٚ کُن نظر، سُہ چھُے ژےٚ بھول خیال، بہٕ دِمہٕ نہٕ نظر وظر ژےٚ کُن کِہیٖنۍ تہِ۔ یہِ وَن تہٕ مےٚ اَکھ کَتھ، اگرے ہُم شےٚ پیٚتٕرۍ آیے مےٚ یور، تِم ڈَلے یِتھ کٲٹھۍ تِتھ کٲٹھۍ، تِمَن گوٚو ژھَل یَتھ کۄپھِ منٛز۔ مگر ژٕ وَن تہٕ مےٚ اَکھ کَتھ، ہُہ اَکھ، تٔمۍ کِتھ کٲٹھۍ کَمٲو مٲنٛتھٕر؟ سُہ اگرے ژےٚ پتہ چھے، ژٕ یُس چھُکھ سُہ چھُکھ۔" وَنان چھُے سیوٚد بُزرگس ڈِٹو۔ "ژٕ وَن تہٕ مےٚ، یُس چھُکھ سُہ چھُکھ ژٕ، مےٚ چھُنہٕ تَتھ سۭتۍ کٕہٕنۍ غرض، مگر تٔمۍ سُنٛد راز وَن تہٕ مےٚ، تٔمۍ کِتھ کٲٹھۍ کَمٲو مٲنٛتھٕر؟" تٔمۍ بُزرگن ووٚنُس، دوٚپنَس، "وۄنۍ تہِ ووتُکھ ژٕ یوٚتام، تہٕ اگرے ژٕ وۄنۍ پار گوٚوکھ تہِ ییٚتہِ، ژےٚ کمٲوٕتھ تہِ مٲنٛتھٕر۔" دوٚپنَس، "وُنہِ چھے ژےٚ وَتھ واریاہ مُشکِل۔ مےٚ نِش بَچَکھ ژٕ، مےٚ کُن دِکھ نہٕ ژٕ ٹوٹل نظر کِہیٖنۍ، مگر برونٛٹھ چھے ژےٚ واریاہ وُنہِ لَڑُن اَتھ۔" دوٚپنَس، "یُس سُہ نفر آو تَمہِ دۄہ،" دوٚپنَس، "تٔمِس اوس اَکُے بَچاو، تٔمۍ ٲس نیکی اَکھ کٲم کٔرمٕژ، تٔمۍ ٲسٕے ماجہِ خدمت کٔرمٕژ، واریاہ خدمت، تٔمِس اوسُے ماجہِ ہُنٛد دُعا سۭتۍ۔ تہٕ تٔمِس سٕنٛزِ ماجہِ اوس اَکہِ ساتہٕ نیٖرِتھ ژوٚلمُت کہِ ژےٚ بٔڑ عُمر۔ تہٕ تٔمِس گٔے کٲم، سُہ آو جوان یور، 30 وُہُر ییٚلہِ سُہ یَتھ گۄپھِ منٛز آو، تٔمِس اوس خۄداے سُنٛدُے پٮ۪ٹھٕ ساتھ۔ تٔمۍ سُنٛد ماجہِ ہُنٛد دُعا اوس قبوٗل گوٚمُت۔ تہٕ تٔمِس پوریو نہٕ ییٚتہِ کٕہٕنۍ تہِ، کیونکہِ تٔمِس اوس ماجہِ ہُنٛد دُعا، ژےٚ بٔڑ عُمر۔ دوٚپنَس، تٔمِس کُس ہیٚکہِ ہا مٲرِتھ تَمہِ برونٛٹھٕے؟ دوٚپنَس، ماجہِ ہُنٛد دُعا، اگرے ییٚتہِ کٲنٛسہِ کانٛہہ موج کَرِ دُعا، سُہ چھُ گژھان قبوٗل۔ دوٚپنَس، تٔمِس اوس گوٚمُت ماجہِ ہُنٛد دُعا قبوٗل۔ دوٚپنَس، سُہ ییٚلہِ 30 وُہُر اوس، مون نہٕ، ہیوٚک نہٕ کٲنٛسہِ مٲرِتھٕے۔ تہٕ دوٚپنَس، ژٕ وَن تہٕ مےٚ، ژےٚ چھیا کٲنٛسہِ ہُنٛد دُعا؟ وَنان چھُے ہارونَس۔ ہارونَن دوٚپُس، دوٚپنَس، ہے، بہٕ چھُس اَکھ اُمید ہٮ۪تھ آمُت۔ تہٕ اِنشاء اللہ دِیہِ مےٚ پروردگار تَتھ ساتھ۔ مےٚ چھُنہٕ کٕہٕنۍ آمُت پَتہٕ پَتہٕ سۭتۍ۔ بہٕ چھُس کُن زوٚن یَتھ گۄپھِ منٛز خۄداے سٕنٛدِس ناوَس پٮ۪ٹھ پَکان۔ یہِ ہارون چھُ أمِس کَتھَن لاگان۔ تہٕ اَتہِ چھُ اوٚبرٕ بَلایا اَتھ، آسمان چھُ اوٚبرٕ بَلایا کھٔژمٕژ تہٕ روٗد لوگُن۔ روٗد یُتھُے لوگُن، اَتھ جنٛگلَس ژھیوٚن نار۔ روٗد لوگُن واریاہ۔ تہٕ یُس یہِ ہارون چھُ، ووٚتھ تہٕ درٛاو۔ تہٕ ہُہ پٔتۍ کِنۍ چھُ سُہ بُزرگ نفر دِوان کَتھٕ، دَپان چھُس، تو کاش، ژےٚ چھُے قٕسمت تہِ ساتَس۔ ژےٚ چھُے قٕسمت یَتھ لوگُن روٗد۔ نَتہٕ دِمہٕ ہا ژےٚ بہٕ راتسٕے منٛز، کَرٕ ہا ژےٚ بہٕ کینٛہہ نَتہٕ کینٛہہ ییٚتھٕے بہٕ تَتھ۔ مگر ژےٚ چھُے طالع، ژےٚ پھیورُے تالیا کیٛاہ تام، یَتھ لوٚگُن روٗد۔ یہِ ژھیوٚوُے نارٕے، مگر ہارون دِژ نہٕ نظر کٕہٕنۍ پتھ کُن۔ یہِ ووٚتھ تہٕ درٛاو، نہ سَنیووُے تہٕ نہ کِہیٖنۍ۔ پوٚک یہِ پننہِ وَتہِ برونٛٹھ۔ آوُس بٕتھِ اکھ کٔدلہٕ اکھ، اکھ زیوٗٹھ کٔدلہٕ اکھ۔ مگر أمِس چھُ باسان، اگر ییٚلہِ بہٕ اَتھ کٔدلَس تَرٕ اَپور، یہِ پیٚیہِ کٔدلٕے ؤسۍ۔ تیوٗتاہ چھُ کٔدٕل کمزور۔ أمِس چھُ باسان، یُتھُے بہٕ اَتھ سٮ۪نٹرَس پٮ۪ٹھ واتہٕ، سٮ۪مٕژَس واتہٕ، اَتھ گژھِ کرٛیک کٔدلَس، یۄس مےٚ بۄن دٲرِتھ۔ بۄنہٕ چھُ سٮ۪ٹھاہ خطرناک دریا، بہٕ گژھٕ وِرٲے۔ مگر أمِس چھُ یہِ نظرَن ہُنٛد دھوکہٕ۔ تہٕ یہِ یُتھُے دوٚپُن، وَلہٕ پُشراوو خۄدایَس، بہٕ نیرٕ لوٚت۔ مگر یُتھُے یہِ کٔدلَس سٮ۪نٹرَس تہِ ووت، سٮ۪مٕژَس ووت، یہِ چھُ تیوٗتاہ دٔر کٔدٕل، اگر اَتھ گاڑِ پَکن، اَتھ گژھِ نہٕ کِہیٖنۍ۔ تہٕ یہِ درٛاو لوٚت لوٚت برونٛٹھ، توٚر اَتھ کٔدلَس اَپور۔ اَپور یُتھُے یہِ توٚر، تہٕ بیٛاکھ قٕصہٕ یی اَتھ جلدی۔ توٚتام السلام علیکم۔